ٹاٹھیو بَچو، أسۍ ٲسۍ راتھ ٲٹھمہِ جمٲژ ہُنٛد سبق پَران، ریٚیہِ۔ آز چھِ اَسہِ اَمِکۍ سوال جواب لیکھٕنۍ۔ جواب لیکھِو۔ گۄڈٕنیُک سوال گوٚو، ریٚیَن کر لٔج بوٚبراے؟ راتھ پوٚر اَسہِ، ییٚلہِ سونٛتہٕ روٗد پیوٚو پوٚتھُر، گوٚو زٔمیٖن ییٚلہِ نرمیو تہٕ ریٚیَن لٔج بوٚبراے۔ بوٚبراے گوٚو ریٚیہِ درٛایہِ زٔمیٖن منٛز نٮ۪بر۔ بَجہِ ریٚیہِ کیٛاہ آسہٕ کران؟ یِم ہسا بَجہِ ریٚیہِ آسہٕ، تِم کیٛاہ آسہٕ کران؟ بَجہِ ریٚیہِ آسہٕ گوٚبۍ گوٚبۍ پٔرۍ ترٛاوان، ٹھہراو کٔرۍ کٔرۍ وُڑنہِ سنٛبھالان تہٕ مٔنٛزۍ مٔنٛزۍ کاڈ کَڑان۔ دَپان، یُس ہسا ترٛیٚیِم سوال چھُ اَسہِ، بِلہِ بِچور کیٛازِ اوس وولسَنَس آمُت؟ بِلہِ بِچور اوس شِکار کرنہٕ باپتھ وولسَنَس آمُت۔ ژوٗرِم سوال گوٚو، نِچہِ ریٚیہِ کیٛاہ آسان سونٛچان؟ تۄہہِ پوٚروٕ راتھ، پوٚر اَسہِ سبقَس منٛز، یِم ہسا نِچہِ ریٚیہِ آسہٕ، یِم آسہٕ زَن تہِ دایہِ یِمَن بَجَن ریٚیَن پَتہٕ پَتہٕ پَکان، یِم آسہٕ یِہِنٛدِس اَتھ عروٗجَس پٮ۪ٹھ رَشک کران۔ دَپان، نِچہِ ریٚیہِ آسہٕ آسان بَجَن ریٚیَن ہٕنٛدِس عروٗجَس پٮ۪ٹھ رَشک کران تہٕ سونٛچان آسان زِ أسۍ تہِ وُڑہو تہٕ کھسہو ہیوٚر۔ پَتہٕ گوٚو بیٛاکھ سوال، اَفسانہٕ کیٛاہ گوٚو؟ اَفسانہٕ گوٚو مۄخصر کَتھ یا دٔلیٖل۔ مۄخصر اَفسانَس چھِ انگریٖزۍ پٲٹھۍ شارٹ سٹوری وَنان۔ ژھۄچَر چھُ اَفسانہٕ خٲطرٕ آسان ضروٗری۔ پَتہٕ چھُ اَسہِ بیٛاکھ سوال، اختر محی الدیٖنَس مُتعلِق لیکھِو پانٛژھ جُملہٕ۔ اختر محی الدیٖن ٲسۍ لال بازرٕ سرینگرٕ روزان۔ تِم ٲسۍ کٔشیٖرِ ہٕنٛدۍ مشہوٗر افسانہٕ نِگار۔ تِم زاے 1928 عیٖسوی منٛز تہٕ مئی 2001 عیٖسوی منٛز گٔے ییٚمہِ عالمہٕ۔ تِمو نی کٲشرٮ۪و افسانو خٲطرٕ واریاہ تھٔدۍ ینامہٕ۔ تِمو نیوٗ 1958 عیٖسوی منٛز ساہتیہ اکیڈمی ایوارڈ، 1975 عیٖسوی منٛز کالا کیندرا ایوارڈ تہٕ 1968 عیٖسوی منٛز نیوٗکھ پدمہٕ شِری ایوارڈ تہِ۔ تہٕ بچو، تُہۍ لیکھِو یِم سوال۔ بیٚیہِ پَرٕ بہٕ۔ ریٚیَن کر لٔج بوٚبراے؟ سونٛتہٕ روٗد ییٚلہِ پوٚتھُر نرمیو، ریٚیَن لٔج بوٚبراے۔ بَجہِ ریٚیہِ کیٛاہ آسہٕ کران؟ بَجہِ ریٚیہِ آسہٕ گوٚبۍ گوٚبۍ پٔرۍ ترٛاوان، ٹھہراو کٔرۍ کٔرۍ وُڑنہٕ سنٛبھالان تہٕ مٔنٛزۍ مٔنٛزۍ کاڈ کَڑان۔ بِلہِ بِچور کیٛازِ اوس وولسَنَس آمُت؟ بِلہِ بِچور اوس شِکار کرنہٕ باپتھ وولسَنَس آمُت۔ نِچہِ ریٚیہِ کیٛاہ آسان سونٛچان؟ نِچہِ ریٚیہِ آسان بَجَن ریٚیَن ہٕنٛدِس عروٗجَس پٮ۪ٹھ رَشک کران تہٕ سونٛچان آسان زِ أسۍ تہِ وُڑہو تہٕ کھسہو ہیوٚر۔ اَفسانہٕ کیٛاہ گوٚو؟ اَفسانہٕ گوٚو مۄخصر کَتھ یا دٔلیٖل۔ مۄخصر اَفسانَس چھِ انگریٖزۍ پٲٹھۍ شارٹ سٹوری وَنان۔ ژھۄچَر چھُ اَفسانہٕ خٲطرٕ ضروٗری۔ اختر محی الدیٖنَس مُتعلِق لیکھِو پانٛژھ جُملہٕ۔ اختر محی الدیٖن ٲسۍ لال بازرٕ سرینگرٕ روزان۔ تِم ٲسۍ کٔشیٖرِ ہٕنٛدۍ مشہوٗر افسانہٕ نِگار۔ تِم زاے 1928 عیٖسوی منٛز تہٕ مئی 2001 عیٖسوی منٛز گٔے ییٚمہِ عالمہٕ، گوٚو وفات سپدے تِمن۔ تِمو نی کٲشرٮ۪و افسانو خٲطرٕ واریاہ تھٔدۍ ینام۔ تِمو نیوٗ 1958 عیٖسوی منٛز ساہتیہ اکیڈمی ایوارڈ، 1968 منٛز نیوٗکھ پدمہٕ شِری ایوارڈ تہٕ 1975 عیٖسوی منٛز کالا کیندرا ایوارڈ۔ بچو، تُہۍ لیکھِو یِم سوال پننہِ کاپی پٮ۪ٹھ۔ صُبحس چھُ اَسہِ پَتہٕ بیٛاکھ سبق پَرُن، کیٛازِ یَتھ ریٚیہِ یُس اَسہِ پوٚر سبق، اَتھ ٲسۍ یِتی سوال۔